وٕٹھۍ میٛٲنیو ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ تُہۍ پھِرِو پننہِ کٲشرِ کِتابہِ ہُنٛد صفہٕ نمبر 97 تہٕ أسۍ کرو أزیُک سبق شروٗع۔ مارتنڈ۔ سرینگرٕ پٮ۪ٹھٕ الہٕ پلہٕ 40 میٖل دوٗر اننت ناگ، اسلام آباد پٮ۪ٹھٕ پہلگام گژھن واجنہِ وتہِ دُپاسے چھےٚ اکھ مشہوٗر سرے، یتھ مٹن تہٕ عرفِ عامس منٛز بون تہٕ مژٕ بون چھِ ونان۔ ٹاٹھیو بچو، سرینگرٕ پٮ۪ٹھ چھِ تقریباً 40 کلومیٹر دوٗر اننت ناگ یا اسلام آباد پٮ۪ٹھٕ پہلگام گژھن واجنہِ یۄس وتھ چھِ، أتھۍ وتہِ دُپاسے چھِ اکھ مشہوٗر معروٗف سرے، یتھ أسۍ مٹن ونان چھِ یا عرفِ عامس منٛز بون تہِ ونان چھِ، واقع۔ دپان، از برونٛہہ 1200 ؤری اوس للتا دت کٔشیٖرِ ہُنٛد رازٕ۔ دپان، از برونٛہہ تقریباً 1200 ؤری اوس کٔشیٖرِ منٛز اکھ بادشاہ، ییٚمِس ونان ٲسۍ للتا دت۔ أمۍ کرنوو مٹن وُڈرٕ پٮ۪ٹھ اکھ سوٗریہ مندر تعمیٖر۔ أمۍ بنوو مٹن وُڈرٕ پٮ۪ٹھ اکھ عظیٖم مندر اکھ۔ اما پوٚز، مورخ حسن شاہ کھویہٲمۍ چھُ لیکھان زِ مٹن وُڈرٕ پٮ۪ٹھ سوٗریہ مندر، یتھ مارتنڈ ونان چھِ، اوس پانڈو رازٕ رام دیون تعمیٖر کرنومُت۔ مورخ حسن شاہ کھویہٲمی چھُ پننِس تواریٖخس منٛز، یتھ ناو چھُ تواریٖخ حسن، اتھ منٛز لیکھان زِ مٹن وُڈُر پٮ۪ٹھٕ سوٗریہ مندر، یتھ أسۍ عرفِ عامس منٛز مارتنڈ تہِ ونان چھِ، یہِ ہسا اوس پانڈو رازٕ، ییٚمِس ناو اوس رام دیو، یہِ اوس تٔمی تعمیٖر کرنومُت۔ پرٛانہِ مندرٕ کِس کٕنس پٮ۪ٹھ کوٚر للتا دتن نوِ سرٕ مندر تعمیٖر تہٕ أتھۍ پرٛانہِ مندرٕ کِسٕے کٕنس پٮ۪ٹھ بنوو للتا دتن نوٚو مندر تہٕ اَمہِ کوٚرُن تعمیٖر۔ ٹاٹھیو بچو، از ٲسِن اجازت، پگاہ کرو تۄہہِ بیٚیہِ مُلاقات۔ خدا حافظ۔